سۭتۍ، اَتھو سۭتۍ، کھۄرو سۭتۍ۔ کٔرۍ مےٚ لَچھِ بٔدۍ ساس، کَرتم پاس نبی سُنٛد۔ کٔرۍ مےٚ لَچھِ بٔدۍ ساس، کَرتم پاس نبی سُنٛد۔ کرنُے اوس سۄرم تیٖل، کرنُے اوس تیٖل، کرنُے اوس سۄرم تیٖل، کرنُے اوس۔ آس کَرتم پاس نبی سُنٛد۔ بیٚیہِ آس کَرتم پاس نبی سُنٛد۔ یا اللہ۔ اَز چھِ جماعت کٮ۪ن بیمار۔ یا اللہ۔ اَز چھِ یور یِنہٕ والٮ۪ن دستگیر۔ یا اللہ۔ دوٗر نزدیٖک۔ یا اللہ۔ آمین۔ دائم مکان چھِ جماعت کرن وال۔ یا اللہ۔ اَز چھِ مٔزوٗرۍ میلان، اَز آیہِ یَتھ دربارس منٛز۔ دائم ونان چھِ کر تہِ یَتھ جماعتس مٔزوٗرۍ۔ یا اللہ۔ آمین۔ کر تہِ یَتھ جماعتس مٔزوٗرۍ عطا۔ اے عظمت والہِ خدایا، سٲنِس نارس کر گُلزار۔ ییٚمہِ جماعت کِس نارس کر گُلزار۔ آمین۔ کشمیر کِس نارس کر گُلزار۔ آمین۔ ییٚمہِ جماعت منٛز یِم بے اولاد، تِمن سوز اولاد۔ آمین۔ یِم بے کار، تِمن سوز کار۔ یا اللہ۔ خدایا، سٲنِس کارس برکت۔ یا اللہ۔ سٲنِس تجارتس برکت۔ آمین۔ سٲنِس تجارتس برکت۔ آمین۔ یور یِوان والٮ۪ن دستگیر۔ آمین۔ یہِ جماعت کرُن آباد۔ یا اللہ۔ یِہنٛدِس رحمتس کرُن آمین۔ آباد۔ یِہنٛدِس مغفرتس کرُن یا اللہ۔ آباد۔ فیض و برکتس کرُن یا اللہ۔ سٲنۍ خانہٕ کر آباد۔ آمین۔ یہِ جماعت کرُن آباد۔ آمین۔ یور یِوان وٲلۍ تھاوُکھ آباد۔ آمین۔ پرُس ٲسۍ آز چھِنہٕ کِہیٖنۍ، تِمن مغفرت۔ آمین۔ کیٛاہ پتہ برونٛٹھس آسوا خداے کِنہٕ نہٕ؟ مگر جوانو، برونٛٹھس قبرِ منٛز ٲسِو ییٚمے منٛز کتھ، یہِ عیٖد چھےٚ وٕنکیٚنس نصیٖبس۔ کیٛاہ پتہ اگر یِمو جوانو منٛز 2.5 گزن زٔمیٖنن تل اوس، ہے تیٚلہِ کُس بُتھ دِیِو تٔمِس رسول رحمتس صلی اللہ علیہ وسلمس؟ اتہِ ونم جوان، مےٚ دِ اَکُے منٹ خدایا۔ مگر ربانی وامتازوا اليوم ایھا المجرمون۔ نِیُن بہٕ کھکھرِ جہنمس، یا چھُ میانہِ دربارُک مجرم۔ خدا یِم آسہِ زٲنِتھ مٲنِتھ خدا گٔیے نہ، تِمن کر مغفرت۔ آمین۔ سٲلِم گُناہن کر مغفرت۔ مجہِ دُہرِ گاشس گُناہ گٔے تِمن مغفرت۔ یا اللہ۔ اَنہِ گٔٹہِ گُناہ گٔے تِمن مغفرت۔ یا اللہ۔ خدایا، آز کر سانٮ۪ن گُناہن عفو۔ آمین۔ آز آسے کۭتیاہ غریٖب یتیٖم پرٛاران۔ یا اللہ۔ تِمن آسہِ پنُن مول گرے مگر آز چھُ قبرِ منٛز۔ کۭتیاہن آسہِ موج گرے مگر آز چھےٚ قبرِ منٛز۔ کۭتیاہن اوس مول گرے مگر آز چھُ قبرِ منٛز۔ خدایا، تِم ما تورٕ یِوان وٲلۍ وٲلۍ۔ 2.5 گزن زٔمیٖنس تل کُس آو واپس؟ اور سُہ بوے، بیٚنہِ چھےٚ بٲیِس پرٛاران۔ سُہ بوے چھُ ماجہِ پرٛاران، تِمن وتن آسان وٕچھان۔ چاہے موج یی واپس، تتہِ بنایہِ سانہِ گرِ عیٖد۔ جوان منٛگہٕ خدایس، آز ہا چھِ خداے مٔزوٗرۍ دِنہٕ وول۔ رب چھُ ونان، تُہۍ نیٖرِو عیٖد گاہہِ منٛز۔ آز گٔے یہِ مٔنٛگِتھ تہِ کریو عطا ذاتِ پاکہِ حضرت۔ خدا، یِم پرُس یتھ محلس منٛز ٲسۍ نہٕ، یتھ مسجد منٛز ٲسۍ نہٕ، آز کر تِمن تہِ مغفرت۔ آمین۔ ییٚمہِ جماعت منٛز یِمن مول موج درٛامُت، تِمن مغفرت۔ آمین۔ ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت۔ بیٚیہِ سٲنِس بٕڈببس تہِ کر مغفرت۔ آمین۔ میانٮ۪ن ارواحن تہِ کر مغفرت۔ آمین۔ خدا، ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت۔ کۭتیاہ دیُت خوٗن کشمیر باپتھ۔ خدایا، کۭتیاہ دیُت خوٗن ییٚمہِ کشمیر باپتھ۔ کۭژن سانٮ۪ن بیٚنٮ۪ن نِیَکھ أچھن لایٹہِ، تِم آسن تتھ لایٹہِ تہِ پرٛاران۔ تِمن گٔے بٲے شہیٖد، مگر شہیٖد گٔیَکھ تِم کشمیر موٗجوٗب۔ خدایا، وۄنۍ چھِ سوال نبی صٲبُن عزتُک، وۄنۍ آو آزٲدی ہُنٛد بہار۔ آمین۔ وۄنۍ آو امنُک بہار۔ آمین۔ کر تہٕ شہدائے کشمیر مغفرت۔ آمین۔ کر تہٕ شہدائے کشمیر مغفرت۔ آز کر ییٚمہِ جماعت کٮ۪ن ارواحن۔ آمین۔ ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت۔ میانٮ۪ن ارواحن تہِ کر مغفرت۔ آمین۔ واتناو ساتھ بكل أمة آل محمد سان ثواب سورة الفاتحة والإخلاص۔